اور یہِ موت چہِ سختی آسہٕ صحابہ کبارن بدرجہ اولیٰ نظرِ تل آسان۔ اور یِم موت چہِ سختی وٕچھِتھ ٲسۍ تِم دۄہس راتس آسان عبادت کرنس اندر مشغول۔ قبرِ ہُنٛد حال بوٗزِتھ یُس رسول پاک صلی اللہ علیہ وسلمو تِمن گوش گزار اوس آسان کوٚرمُت، یہِ پننٮ۪ن حدیث مبارکن ہٕنٛدۍ ذٔریعہٕ، اور تِم ٲسۍ ملحوظ نظر آسان سانٮ۪ن تِمن کبار صحابن، تابعینن، اولیاء کاملینن سارنٕے۔ اور امی ترٛوو تِمو دُنیاہُک توجہ، دُنیا نِش ہٹٲو تِمو پنٕنۍ نظر، پنٕنۍ نظر تھٲو تِمو الی اللہ، اللہ تعالیٰ ہس کُنتھن اور أتھۍ چیٖزس کُنتھن، ییٚمہِ سۭتۍ نجات میلہِ قبرِ اندر تہِ، موتہٕ وِزِ تہِ اور آخرتس اندر تہِ۔ رب ونان یہِ قرآن مجیدس اندر، وجاءت سكرة الموت بالحق۔ امِچ عکاسی کران فاتح مصر، صحابی رسول صلی اللہ تعالیٰ علیہ وسلم، عمر بن عاص رضی اللہ تعالیٰ عنہ، أکِس واقعس اندر فرماوان، ییٚمہِ ساتہٕ موت کِس بٔٹھِس پٮ۪ٹھ ٲسۍ حضرت عمر بن عاص رضی اللہ تعالیٰ عنہ۔ فاتح مصر عمر بن عاص رضی اللہ تعالیٰ عنہ ٲسۍ موت کِس کنارس پٮ۪ٹھ وٲتمٕتۍ۔ عبداللہ ابن عباس ٲسۍ تٔتی بِہِتھ اور تِم لٔگۍ فرماونہِ، اے عمر رضی اللہ تعالیٰ عنہ، تُہۍ ٲسِو نا ونان، یُس مران چھُ، کیٛاہ کاش سُہ گوٚژھ اَسہِ خبر ونُن امہِ موتٕچ مرنہٕ وِزٮ۪ن، ییٚمہِ ساتہٕ سُہ مران چھُ، امہِ ساتہٕ کیٛاہ حال چھِ، تاکہ أسۍ لبہو عبرت، أسۍ کھٮ۪مہو عبرت، اور عبرت سۭتۍ گژھِ سانٮ۪ن عملن اندر درستگی، اور أسۍ کرہو تِم عملہٕ یِم اَسہِ بکار لگہِ ہن امہِ پٔتمہِ وِزِ، پٔتمہِ گرِ یِم بکار لگہن۔ اور یِہوٚے وقت پیوٚو یاد حضرت عبداللہ بن عباسن رضی اللہ تعالیٰ عنہ، عمر بن عاصس، اے عمر، ژٕ اوسُکھ نا ونان باقین، وٕنکٮ۪ن چھُکھ ژٕ پانہٕ اتھ حالس اندر، موتُک وقت چھُ ژےٚ پٮ۪ٹھ طاری گوٚمُت۔ یِمن لوٗکن نہٕ حواس باقٕے ٲسۍ روزان، تِم کیٛاہ ونن امہِ ساتن؟ ژےٚ چھِ حواس باقٕے۔ اے عمر بن عاص رضی اللہ تعالیٰ عنہ، ولہٕ ون وٕنکٮ۪نس موتُک حال۔ عمر بن عاص بیان کران، دپان، اے عبداللہ رضی اللہ تعالیٰ عنہ، اے ٹاٹھِس نبی صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ پِترِ باے عباس سٕنٛدِ فرزند، ٹاٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدِ ٹاٹھِس چچا جان عباس سٕنٛدِ فرزند۔ مےٚ چھُ معلوٗم گژھان، کیٛاہ چھُ معلوٗم گژھان زِ آسمان چھُ زٔمیٖنَس پٮ۪ٹھ وٕنکٮ۪نٕے زَن پٮ۪وان تہٕ تَلہٕ چھُ زٔمیٖن۔ بہٕ چھُس زٔمیٖنَس تہٕ آسمانَس درمیان، اور آسمان چھُ مےٚ گرٛیٹنہِ ہُنٛد پیٚٹھِم پوتُر، زٔمیٖن چھُ مےٚ گرٛیٹنہِ ہُنٛد بٔنِم پوتُر بنیومُت۔ مےٚ چھُ تہِ محسوٗس سپدان، مےٚ چھُ تہِ معلوٗم سپدان زِ بہٕ چھُس یِمن دۄن پوترٮ۪ن منٛز زن پِسنہٕ یِوان۔ اللہ، اللہ، مسلمانو، یاد تھٲیِو، یہِ چھُ رسول کریم صلی اللہ علیہ وسلمن ہُنٛد صحابہٕ، ییٚمۍ مصر فتح کوٚر، ییٚمۍ زن اللہ تعالیٰ سٕنٛدِس رسولس سۭتۍ دوش بدوش جہاد کوٚر، ییٚمۍ زن خداے تعالیٰ سٕنٛدِس رسولس پتہٕ نماز پرِ، ییٚمۍ زن رسول کریم صلی اللہ علیہ وسلمن ہٕنٛز سنت مبارک پٲلۍ۔ اور یِمن متعلق آمُت وننہٕ چھُ، میٲنۍ صحابہٕ یِم چھِ، یِمن حض چھُ رۄب رٲضۍ تہٕ یِم چھِ رۄبس رٲضۍ۔ حضرت عبداللہ سٕنٛدِس پرژھنس پٮ۪ٹھ ونان عمر بن عاص، اے عبداللہ، مےٚ چھُ باسان زٔمیٖن و آسمانس درمیان چھُس بہٕ زن پِشنہٕ یِوان۔ میانہِ گردنہِ پٮ۪ٹھ چھُ بوٚڑ بارٕ پہاڑا کُستام، میانہِ گردنہِ پٮ۪ٹھ چھُ بوٚڑ بارٕ پہاڑا، یُس نہٕ مےٚ دٔچھُن کھووُر چھُ ہلنہٕ دِوان۔ واے عبداللہ، بہٕ پھِرا پنُن کلہٕ کھوورِس طرفس، مگر مےٚ چھُ پہاڑ زن پٮ۪ٹھٕ باسان۔ وۄنۍ ییٚلہِ تُہۍ پھِران چھِو، تیٚلہِ چھُم بیٚیہِ سایڈٕ زن پہاڑ باسان۔ اللہ اللہ، موت چھِ سختی۔ اعاذنا اللہ من رب، اسہِ دِزِ نجات، اسہِ گۄناہ گارن کٔرزِ مغفرت تمہِ برونٛہہ زِ موتُک سکرات الموت گژھِ اسہِ پٮ۪ٹھ طاری۔ اسہِ کٔرزِ سانٮ۪ن گۄناہن کٔرزِ مغفرت، سانٮ۪ن مالٮ۪ن ماجٮ۪ن کٔرزِ مغفرت، زندن کٔرزِ اصلُک ہدایت سانہِ ربا۔ اور عبداللہ ابن عباسس فرماوان عمرو بن عاص رضی اللہ تعالیٰ عنہ، مےٚ چھُ باسان خٔزٕر کٔنٛڈۍ زن یٔڈ منٛز، اے عباس، وٕنکیٚنُک وقت، موتُک وقت چھُ، مےٚ چھُ باسان خٔزٕر کٔنٛڈۍ زن یٔڈ منٛز، اور یِمے خٔزٕر کٔنٛڈۍ چھِم نہٕ آرام دِوان کینٛہہ۔ یہِ چھِ موتٕچ سختی مےٚ باسان وٕنکیٚنس۔ اور مےٚ چھُ شاہ کھالُن تہٕ والُن تیُتھُے باسان، زن چھُ سٕژنہِ ہُنٛد سُہ پیوٚت، ییٚمہِ منٛز أسۍ پن تاران، تَمے سٕژنہِ ہٕنٛدِ پیٚتہِ منٛز چھُ میون شاہ کھالُن تہٕ والُن مُشکِل گژھان۔ شاہ چھُس کھالان، یہِ چھُس کھورو پٮ۪ٹھ بہٕ لٔمِتھ کھالان، اور شاہ چھُس والان، یہِ چھُس کھورو پٮ۪ٹھ لٔمِتھ والان۔ مےٚ چھُ زبردست عذاب باسان۔ زبردست عذاب چھُم باسان۔ یہِ چھُ فرماوان عمرو بن عاص رضی اللہ تعالیٰ عنہ، فرماوان کس؟ یہِ چھُ فرماوان صحابی رسولس، فرماوان صحابی رسول عمرو بن عاص عبداللہ ابن عباس رضی اللہ عنہ۔ مسلمانو، کینٛہہ تیاری کٔرِو امہِ خٲطرٕ۔ اللہ تعالیٰ سُنٛد رسول چھُ فرماوان، قبرِ ہٕنٛدِ عذاب، موت چہِ سختیو نِش، جہنم کہِ نارٕ نِش بچنہٕ خٲطرٕ اگر نہٕ کِہیٖنۍ آسہِ، کھجور کا ٹکڑا ہی صدقہ کر لو اور پنُن پان بچٲیِو۔ کیازِ رسول پاک صلی اللہ علیہ وسلم فرماوان، ابو سعید خدری رضی اللہ تعالیٰ عنہ بیان کران، ابو سعید خدری رضی اللہ تعالیٰ عنہ جلیل القدر صحابی بیان کران۔ کیا کران بیان؟ دپان فرمو رسول کریم صلی اللہ تعالیٰ علیہ وسلم، اذا وضعت الجنازہ، اذا وضعت الجنازة فاحتملها الرجال على أعناقهم، فإن كانت صالحة قالت: قدموني، قدموني۔ ابو سعید خدری فرماوان، فرمو ٹاٹھۍ نبی صلی اللہ تعالیٰ علیہ وسلم، میانیو صحابو، ییٚلہِ جناز تیار چھُ سپدان، ییٚلہِ لوٗکھ جناز چھِ پننٮ۪ن کندن پٮ۪ٹھ تُلان، پننٮ۪ن فِکن پٮ۪ٹھ چھِ تُلان، مسلمان پننِس مسلمان بٲے سُنٛد جناز تُلان، نیک اگر آسہِ، نیک چھُ آسان ونان، نیک چھُ کرٛیک دِوان، تٔمۍ سُنٛد روح چھُ کرٛیک آسان دِوان، سُہ چھُ پُکاران آسان، قدمونی، قدمونی۔ ہے لوٗکو، یِمن بہٕ سوارِ چھُسو، جلد جلد پکنٲیِو، یہِ میت چھُ ونان، میت چھُ کرٛیک دِوان، جلد پکنٲیتو مےٚ تتھ انجامس کُنتھ، یُس انجام میانہِ رۄبن میانہِ خٲطرٕ بہتر چھُ تھوٚمُت۔ امہِ برونٛہہ چھُ یِوان ملک الموت پنٕنۍ فرشتہٕ ہٮ۪تھ۔ یہِ چھُ أمِس پرژھان، أمِس ییٚمہِ آخرت آباد چھُ آسان کوٚرمُت، أمِس سلام کٔرِتھ ونان، اے آخرت آباد کرن والہِ رۄب سٕنٛدِ بندا، ووٚتھ نیر تمہِ شہرٕ اندر، تمہِ بستی اندر، تمہِ مُلکہٕ اندر، تمہِ جہانہٕ اندر، یُس ژےٚ برباد کوٚرتھن، تتھ مُلکس کُن، تتھ جہانس کُن، یُس ژےٚ آباد کوٚرتھن۔ ویلا، امہِ علاوٕ آسہِ کانٛہہ کافر آسہِ، انکار کرُن آسہِ، گۄناہ گار آسہِ، آخرت برباد کرن وول آسہِ، تٔمِس تہِ ملک الموت ونان، پنٕنۍ فرشتہٕ سمیت ییٚلہِ حٲضِر گژھن، اے شخص، تمہِ شخص مسلمان آسِتن، ییٚمہِ مسلمانیتُک ناو منٛد چھُ، مسلمان آسِتن، ییٚمہِ مسلمانیتس پام تھوو، ووٚتھ نیر تمہِ شہرٕ اندر، یُس شہر ژےٚ آباد کوٚرتن، تمہِ گرٕ منٛز، یتھ گرس منٛز ژےٚ أزکہِ مثالہِ پٲٹھۍ فکرِ تار بہٕ یِتھ کٔنۍ صوفہ ژےٚ جوٗڑمٕتۍ چھِتن، قالین چھِتھ وترِتھ تھٲمٕتٮ۪ن، بٔڑۍ بٔڑۍ پلازا چھِتھ بنٲومٕتٮ۪ن، بٔڑۍ بٔڑۍ بنگلہٕ چھِتھ بنٲومٕتٮ۪ن۔ ووٚتھ نیر تمہِ گرٕ اندر تتھ گرس کُن، یُس ژےٚ برباد چھُتھ کوٚرمُت، یُس ژےٚ وُجٲڑی چھتھ کٔرمٕژ۔ یُس گرٕ نہٕ ژےٚ پانس لایق چھُ تھوٚمُت بیہنہٕ خٲطرٕ کینٛہہ۔ اور حضرت عزرائیل علیہ السلام نیکوکارس تہٕ بدکارس روح قبض کٔرِتھ، نیکوکارس تِتھے کٔنۍ روح قبض کران، یِتھ کٔنۍ أکِس زامتہِ دۄدٕ منٛز اکھ مویہِ وال نٮ۪بر کڑنس لگان چھُ، اور بدکارس کریٖڈ لنڈ ترٲیِتھ، بدکار سُنٛد روح ییٚلہِ نہٕ یژھان نیرُن، اور کریٖڈ لنڈ ترٲیِتھ أمِس اخذ یِوان کرنہٕ، أمۍ سُنٛد یہِ روح خٲرج یِوان کرنہٕ۔ اور نیکوکار سٕنٛدِس روحس اہل السما، یِم چھِ آسان آسمانٕکۍ فرشتہٕ، تِم تہِ اہلا و سہلا مرحبا کران، مبارک بٲدی دِوان۔ ییٚلہِ اعلیٰ علیینن منٛز یِوان کھارنہٕ مُشکہٕ کفن ؤلِتھ، اور بد کردار نیکی نہ کرن وٲلِس انسان سُنٛد روح ییٚلہِ قبض یِوان کرنہٕ، یُس بد کردار آسان، بد فعل کرن وول انسان آسان، بد کردار انسان سُنٛد یہِ روح کِتھ کٔنۍ یِوان قبض کرنہٕ؟ یہِ یِوان سختی سان قبض کرنہٕ اور یہِ یِوان آسمانس أکِس دجہِ اندر، تتھ دجہِ اندر ؤلِتھ کھالنہٕ، یۄس دٔج چھِ بدبو دار آسان۔ أمِس چھِ ویل انان تِم آسمانن ہٕنٛدۍ فرشتہٕ تہِ، تِم ونان، تبٲہی تہٕ ہلاکت چھِ چانہِ خٲطرٕ۔ اور سجینس چھِ یِوان واتناونہٕ، علیینس منٛز چھِ رٕتٮ۪ن بندن یِوان، رٕتٮ۪ن بندن ہٕنٛدٮ۪ن روحن یِوان جاے دِنہٕ۔ سجینس منٛز چھِ تِمن لوٗکن یِوان جاے دِنہٕ، یِم اللہ تعالیٰ سٕنٛدۍ نافرمان آسان۔ وَإِنْ كَانَتْ غَيْرَ صَالِحَةٍ قَالَتْ يَا وَيْلَهَا۔ ابو سعید خدری رضی اللہ تعالیٰ عنہ فرماون، اے لوکو، بوٗزوٕ رسول پاک صلی اللہ علیہ وسلمن ہُنٛد حدیث مبارک، تِہنٛزِ زبانہِ، پزِ زبانہِ وٕچھوٕ کیٛاہ کتھ چھِ نیران۔ وٕچھوٕ کُس کلام چھُ ونان رسول پاک صلی اللہ علیہ وسلم۔ ییٚلہِ نیکوکار سُنٛد جنازٕ چھُ تیار سپدان، لوٗکھ چھِ تٔمِس پننٮ۪ن پھیکٮ۪ن پٮ۪ٹھ تُلان۔ نیکوکار چھُ ونان، جلد واتنٲیِو، جلد نِیِو مےٚ۔ بدکار چھُ ونان، ہاے ہلاکت، یا ویلہا، ہاے ہلاکت، تس کوٹھس کِژھ، مےٚ کوٚت چھُو تۄہہِ نِوان؟ أَيْنَ يَذْهَبُونَ بِهَا، مےٚ کوٚت چھُو تُہۍ نِوان؟ سُہ کوٹھ کوٚت چھُون تُہۍ نِوان؟ اے تِمو لوٗکو، یِم لوٗکھ تٔمۍ سُنٛد جنازٕ پھیکِس پٮ۪ٹھ سوار یِمن لوٗکن چھُ، تِمنٕے مُخاطب گٔژھِتھ۔ مگر ٹوٹھ نبی صلی اللہ علیہ وسلم فرماوان، يَسْمَعُ صَوْتَهَا كُلُّ شَيْءٍ۔ يَسْمَعُ، بوزان چھُ، صَوْتَهَا، أمۍ سٕنٛز آواز، كُلُّ شَيْءٍ، پرٛٮ۪تھ کانٛہہ چیٖز، إِلَّا الْإِنسَانَ، صرف نہٕ انسان۔ پرٛٮ۪تھ کانٛہہ مخلوق چھُ بوزان، صرف نہٕ انسان بوزان۔ وَلَوْ سَمِعَهَا الْإِنسَانُ لَصَعِقَ۔ رب سُنٛد رسول فرماوان، اگر انسان بوزِ یہِ آواز، اگر انسان أمِس انسان سٕنٛز یہِ آواز بوزِ، رسول پاک صلی اللہ علیہ وسلم فرماوان، بے ہوش گژھِ، انسان گژھن بے ہوش، زن وسہِ پٮ۪ٹھٕ ترٛٹھ۔ صعق چھِ ونان گگرایہِ وُزملہِ سۭتۍ یۄس ترٛٹھ پٮ۪وان، اور یِتھے کٔنۍ گژھِ بے ہوش۔ امام بخاری رحمت اللہ علیہ فرماو، ٹوٹھ نبی صلی اللہ علیہ وسلم تمے فرماوان، فرماوان، میت پکنٲیِن تُہۍ جلد جلد پننِس انجامس کُن۔ قدمونی، قدمونی، جلد جلد واتنٲیِو، قدم تُلِو تیز۔ مرن وول اگر نیک آسہِ، جلد واتنٲیِن پننِس رٕژرس۔ اگر بُرٕ آسہِ، اگر خراب آسہِ، پننیو پھیکیو پٮ۪ٹھ کٔرِو أمۍ سُنٛد یہِ بور، أمۍ سُنٛد یہِ بُرٕ بور نِش کٔرِو پنٕنۍ پھیکہِ آزاد۔ اللہ، اللہ، سبحان اللہ، رسول پاک صلی اللہ علیہ وسلم فرماوان، بہٕ واتناوُن جلد پننِس انجامس۔ اور اگر یہِ بدبخت انسان آسہِ، بہرحال تمہِ پتہٕ تہِ واتناوُن جلد۔ پنٕنۍ پھیٚکۍ کٔرِو آزاد اسٕنٛدِ امہِ بُرٕ بورٕ نِش۔ اور آز چھُ مومن بے خبر آسان، کالہٕ شۄنٛگان، ریکارڈ ونان ونان چھُ مسلمان شۄنٛگان، اور فلم وٕچھان وٕچھان چھُ مسلمان شۄنٛگان۔ اور یہِ چھُنہٕ شیخ العالم شیخ نور الدین ولی علیہ رحمہ سٕنٛز سۄ کتھ یاد پاوان، دمٲلۍ متا کرتہٕ یتھ زمینس پٮ۪ٹھ سونچ فکر کرن والی انسان، دلال نظر دِژ، یتھ زمینس منٛز چھُ ژےٚ اکہِ ساتہٕ وسُن۔ کِتھ کٔنۍ چھُے وسُن؟ شیخ نور الدین نورانی علیہ رحمہ فرماوان، تلہٕ چھُے جُستَے، پٮ۪ٹھٕ چھُکھ نژان۔ ونتہٕ مالہِ وندٕ کیُتھ پژان چھُے۔ اتھ جِسِس کُن چھے نا مسلمانا نظر؟ عذابِ قبرس کونو چھُکھ کھوژان؟ عذابِ قبرس کیازِ چھُکھ نہٕ مسلمان کھوژان؟ یُس عذابِ قبر برحق چھُ، امِچ خبر دِژ رسول برحق صلی اللہ علیہ وسلم، امِچ خبر دِژ تاجدار انبیان، بشیر و نذیر پیغمبر صلی اللہ علیہ وسلم۔ عذابِ قبرس کونو چھُکھ کھوژان؟ ونتہٕ مالہِ انہٕ کیُتھ رژان چھُے۔ تیٚلہِ وَن تہٕ ژےٚ کِتھ کٔنۍ چھُے بَتہٕ شرٛپان، ییٚلہِ نہٕ ژےٚ عذابِ قبرٕے زانٛہہ دٮ۪ماغس اندر اوٚنُتھ، ییٚلہِ نہٕ زانٛہہ ژےٚ عذابِ قبرٕے اتھ متعلق سوٗنٛچُتھُے، ییٚلہِ ٹوٹھ نبی صلی اللہ علیہ وسلم أکِس صحابی سٕنٛزِ قبرِ شریفس پٮ۪ٹھ کنہِ ٲسۍ پران، قبرِ شریفس پٮ۪ٹھ کنہِ ٲسۍ تٔمۍ سٕنٛدِ ثابت قدمی خٲطرٕ دعا منٛگان ربس، اتے لوٚگ تیوٗت ودنہِ رسول پاک صلی اللہ علیہ وسلم، تیوٗت اشک ہائے مبارک ترٛوو ٹاٹھ نبی صلی اللہ علیہ وسلمن، یوٗت زمین تہِ تتٮ۪ن تر گٔے۔ ہاے سُہ زمین کیُتھ پاک آسہِ، سُہ زمین کیُتھ متبرک آسہِ، یتھ پٮ۪ٹھ ٹاٹھِس نبی سُنٛد آنسویہِ مبارک پٮ۪ن، ییٚمۍ سُنٛد پاک اوٚش پیٚیہِ یتھ میٚژِ پٮ۪ٹھ تہٕ پتہٕ سۄے میٚژ آسہِ باگٕنۍ کٲنٛسہِ صحابس۔ رسول پاک صلی اللہ علیہ وسلم فرماوان امہِ پتہٕ پننٮ۪ن صحابن، میانیو صحابو، مخاطب گٔژھِتھ فرماوان، ما رأیت منظرا قط الا القبر افظع منہ۔ میانیو صحابو، قبرِ کھۄتہٕ زیادٕ سخت گھبراہٹ واجِنۍ جاے نہ چھِ بیٚیہِ کانٛہہ۔ رب سُنٛد رسول فرماوان، قبرِ کھۄتہٕ زیادٕ انہِ گٹ واجِنۍ جاے نہ چھِ کانٛہہ۔ انتظام کٔرِو گاشُک میانیو صحابو، انتظام کٔرِو گاشُک میانیو مسلمان بایو، انتظام کٔرِو میانیو مسلمان امتیو گاشُک۔ مزید فرماوان ابن ماجہ کہِ حوالہٕ بیاکھ حدیث مبارک۔ یا اخوانی لمثل ھذا فاعدوا، اے میانیو بایو، انما المؤمنون اخوہ، امہِ کِسٕے پس منظرس منٛز ونان رسول پاک، اے میانیو بایو، اے ابو بکر رضی اللہ تعالیٰ عنہ، اے عثمان، اے علی، اے عمر رضوان اللہ تعالیٰ علیہم اجمعین، اے مہاجرین و انصار، ساری صحابو میانیو امتیو، لمثل ھذا فاعدوا۔ امہِ جایہِ ہٕنٛز، یعنی قبرِ خٲطرٕ کٔرِو تیٲری میانیو صحابو۔ یا چھو زبردست وٕچاپھ سۄ جاے، گھبراہٹ واجِنۍ جاے۔ حضرت عثمان اوس فرماوان رضی اللہ تعالیٰ عنہ، قبر وٕچھتن اوس فرماوان، قیامتُک چھُم نہٕ تیوٗت ہٲبتھ یوٗت قبرِ ہُنٛد ہٲبتھ چھُم۔ قیامتس اندر آسن باقٕے لوٗکھ تہِ مےٚ سۭتۍ، مگر قبر یۄس چھِ، یہِ چھِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ بنان جنتہٕ کیو باغو منٛز اکھ باغیچہِ، اور کٲنٛسہِ ہٕنٛدِ خٲطرٕ چھِ بنان جہنم کیو کھۄڑو منٛز اکھ کھۄڑ۔ ودان ٲسۍ صحابہٕ، زمین تہِ ٲس تر گژھان، اور حضرت عثمان تہِ اوس ودان۔ نبی پاک صلی اللہ علیہ وسلمو تہِ ووٚد قبرن پٮ۪ٹھ اور فرماوان ٹوٹھ نبی صلی اللہ تعالیٰ علیہ وسلم، "إني نهاكم عن زيارة القبور۔" اے میانیو صحابو، مےٚ با اوسوٕ تۄہہِ ووٚنمُت، قبرن پٮ۪ٹھ ٲسۍزیو نہٕ گژھان کینٛہہ۔ امہِ حالہٕ زِ تُہۍ ما کٔرِو، میٲنِس اُمتس ما گژھِ تتہِ شرک۔ مگر یہِ قبر ہا چھِ دِل کۄمبلاون واجِنۍ، یہِ قبر ہا چھِ دُنیاہس منٛز نیک کامہِ کرنہٕ خٲطرٕ اُباران۔ اے میانیو صحابو، فزوروها، أزکہِ پٮ۪ٹھ ٲسۍزیو کران زیارتن۔ ییٚلہِ مرگُزارن پٮ۪ٹھ ٲسِو گژھان، السلام علیکم یا اہل القبور، اے قبرِ والیو، تۄہہِ پٮ۪ٹھ ٲسِن سلامتی۔ انتم سلفنا، تُہۍ ہا گٔیوٕ اَسہِ برٛونٛہہ برٛونٛہہ، ونحن بالاثر، أسۍ چھِ پتہٕ پتہٕ یِنہٕ وٲلۍ، أسۍ چھِ پتہٕ پتہٕ یِنہٕ وٲلۍ۔ یہِ احساس تھٲیِو پننٮ۪ن دِلن اندر، یہِ احساس تھٲیِو پننِس دٮ۪ماغس اندر، یہِ احساس تھٲیِو پننہِ دِلہٕ دٮ۪ماغس اندر، اور پتہ لٔگِو تُہۍ ضروٗر رٕژٕ کامہِ کرنس۔ قبرِ ہٕنٛدِ خٲطرٕ کٔرِو تیٲری۔ میانیو صحابو، یہِ قبر ہا چھِ نعمتہٕ واجِنۍ تہِ قبر۔ اتھ منٛز ہا چھِ سرسبز و شاداب باغ تہِ۔ اتھ منٛز ہا چھِ 14ہمہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ روشنی تہِ۔ رسول پاک صلی اللہ علیہ وسلم فرماوان، ابو ہریرہ روایت کران، فرماوان، عن رسول الله صلى الله عليه وسلم قال: إن المؤمن في قبره لفي روضة خضراء۔ اللهم اجعلنا منهم، پروردگار، أسۍ تہِ گژھِ یِمو لوٗکو اندر آسٕنۍ، یِہنٛدِس شانس اندر۔ ٹٲٹھۍ نبیَن یہِ حدیث فرمو صلی اللہ تعالیٰ علیہ وسلم، فرمان، بے شک مومن چھُ پننہِ قبرِ منٛز سرسبز باغس منٛز آسان، یُس أمۍ سٕنٛدِ خٲطرٕ 70 اتھٕ چھُ یِوان فراخ کرنہٕ، تقریباً 105 فُٹ یا 35 میٹر کُشادٕ یِوان کرنہٕ۔ بیٚیہِ چھِ اتھ منٛز 14ہمہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ مومنس یِوان گاش دِنہٕ، 14ہمہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ مومنس یِوان اتھ جایہِ روشنی فراہم کرنہٕ۔ اور مومنن خوشخبری فرماوان قرآن مقدس تہِ، الذين تتوفاهم الملائكة طيبين يقولون سلام عليكم ادخلوا الجنة بما كنتم تعملون۔ نیک تہٕ پاک لُکن ہُنٛد روح قبض کرنہٕ خٲطرٕ چھِ ییٚلہِ فرشتہٕ یِوان، گۄڈٕ چھِ سلام کران، ونان چھِ، کیٛاہ چھِ ونان؟ سلام کٔرِتھ چھِ پتہٕ ونان، دٲخل گژھ، ادخلوا الجنة بما كنتم تعملون۔ گژھ سا مومنہٕ جنتس دٲخل تِمو عملو بدلہٕ یِم ژےٚ دُنیاہس اندر چھتھ کرِمژن۔ بہرحال، اتہِ قبرِ اندر سپدن ترٛےٚ سوال۔ قبرِ اندر سپدن ترٛےٚ سوال مومنس، مسلمانس، عام شخصن، تمام انسانن۔ گۄڈنیُکُے سوال سپدِ، من ربك؟ چون رب کُس اوس، پالن ہار کُس اوس؟ اگر رب سٕنٛدۍ احکام آسن بجا أنۍمٕتۍ دُنیاہس اندر، شرک آسن نہٕ کوٚرمُت کینٛہہ، اللہ تعالیٰ ہس آسن نہٕ سٲجی ٹھہرومُت کانٛہہ، پالن ہار آسن زونمُت رب، ونٮ۪س، ربی اللہ، میون پالنار چھُ رب۔ ومن نبیک، چون نبی کُس چھُ؟ اگر آسن سنتن ہٕنٛز پیروی کٔرمٕژ، اگر آسہِ اہل سنت والجماعت اندر، اہل سنت اندر آسہِ، تمہِ جماعت اندر آسہِ، یۄس جماعت صحابن ہٕنٛز چھِ، یۄس جماعت و رسول کریم صلی اللہ تعالیٰ علیہ وسلم، فرقہ ناجیہ، سۄ جماعت چھِ ما انا علیہ واصحابی، یتھ پٮ۪ٹھ تُہُنٛد نبی تہٕ تٔمۍ سٕنٛدۍ صحابی چھِ۔ اگر سۄ وتھ آسن اختیار کٔرمٕژ اور مِلان آسہِ تتھ پٮ۪ٹھ پوٚکمُت، تیٚلہِ یی جواب أمۍ سٕنٛدِ دٔسۍ، محمد نبی، محمد رسول اللہ و نبی، محمد چھُ میون پیغمبر، رسول صلی اللہ علیہ وسلم بیٚیہِ نبی۔ ما دینک، کوتاہ چھُ چون دیٖن؟ کیٛاہ چھُ چون دیٖن؟ کیٛاہ اوس؟ ییٚلہِ یہِ قبرِ منٛز بیہن وول، یُس یہِ کھڑا یی کرنہٕ جوابو خٲطرٕ، ییٚلہِ أمِس پرٛژھنہٕ یی، اگر اسلامٕے اوس أمۍ مونمُت، ان دین عند اللہ الاسلام، اگر اسلامٕے اوسُن مونمُت، تیٚلہِ ونہِ الاسلام دینی، دیٖنِ اسلام چھُ میون دیٖن۔ صحیح جواب دِنہٕ وٲلِس ونن ملک، ما یدریک، اے ژےٚ کِتھ کٔنۍ لوٚبُتھ یہِ جواب؟ مومن ونٮ۪س، قرأت کتاب اللہ آمنت بہ وصدقت، مےٚ ہسا پٔر کتاب اللہ، اللہ تعالیٰ سٕنٛز کتاب، تتھ پٮ۪ٹھ اوٚنُم ایمان تہٕ ایمان أنِتھ زٲنِم سۄ پوٚز۔ کٲفِر ونہِ لا دریت، کٲفِرس یی وننہٕ لا دریت ولا تلیت۔ ژےٚ نسا پرٛزنووُتھ، نہ اوسُتھ ژےٚ پوٚرمُت۔ ہا لا ادری، کافر دی جواب، ہاے افسوس، ہاے افسوس، مےٚ نہ آیوکھ پرٛزنٲوِتھ کینٛہہ۔ تٔمۍ کوٹھن نہ آیوکھ پرٛزنٲوِتھ کینٛہہ۔ اے مسلمانو، قبرِ ہٕنٛدِ خٲطرٕ کٔرِو ساز و سامان۔ قبر چھِ دۄہس منٛز ناد دِوان، انا بیت الغربہ، بہٕ چھَس میٚژِ ہُنٛد گرٕ، انا بیت الدود، بہٕ ہسا چھُس کیٚمٮ۪ن کرٛیٖلن ہُنٛد گرٕ۔ اور میانہِ خٲطرٕ کٔرِو تیٲری۔ صحابہ کبارن، جلیل القدر صحابن تہِ اوس یہِ نظرِ تل آسان، اور تِم ٲسۍ پانس مناجات کران، ربس ٲسۍ زار و عزو زٲری سان منگان، اے سانہِ ربا، ابو بکر صدیق سُنٛد عزو زٲری ییٚمہِ اکہِ شہرٕ تل فکرِ تران، کیف حالی یا الہی لیس لی خیر العمل۔ ابو بکر صدیق فرماوان رضی اللہ تعالیٰ عنہ، مےٚ نسا چھِ کٕہٕنۍ عمل کٔرمٕژ۔ اے میانہِ ربا، ییٖژاہ عملہٕ کرنہٕ باوجوٗد، سوء اعمال کثیر زاد طاعتی قلیل۔ مےٚ ہسا چھِ عملہٕ غلبہٕ، مگر تِم چھِ ہوم عملہٕ، بد عملہٕ، زاد طاعتی قلیل۔ وتہٕ خرٕچ چھُ مےٚ اطاعتُک چون کم۔ اور یوٗت کرنہٕ باوجوٗد چھِ یِم اللہ تعالیٰ سٕنٛدۍ برگزیدٕ بندٕ اللہ تعالیٰ سٕنٛز زٲری آسان کران۔ مومنہٕ سٕنٛز شان فرماوان رسول پاک صلی اللہ علیہ وسلم، ییٚلہِ سُہ کھڑا یی کرنہٕ، سُہ آسہِ بے نیاز سوال جواب بوزنہٕ نِش۔ اور رسول پاک صلی اللہ علیہ وسلم فرماوان، دپان، تٔمِس یی ہاونہٕ مغرب کِنۍ آفتاب لوسان۔ ییٚلہِ سُہ آفتاب وٕچھِ مغرب کِنۍ لوسان، رسول پاک صلی اللہ علیہ وسلم فرماوان، أمِس یی سوال کرنہٕ، من ربک، دپٮ۪کھ، نہ، مےٚ دِیِو گۄڈٕ دِگر پرنہٕ۔ أمِس یی وننہٕ سانٮ۪ن سوالن تہِ جواب، من نبیک، دپٮ۪کھ، مےٚ دِیِو دِگر نماز پرنہٕ۔ ما دینک، دپٮ۪کھ، مےٚ گوٚو دِگر قضا۔ دوٚپنس، اے شخص، ژٕ چھُکھ موٗدمُت، یہِ چھِ قبر، یہِ چھِ سۄ جاے یتھ فرمو رسول پاک صلی اللہ علیہ وسلمو، الیوم عمل ولا حساب، دنیاہس منٛز چھِ عمل، حساب چھُنہٕ کینٛہہ، وغدا حساب ولا عمل، پگاہ چھُ حساب، ییٚتہِ چھَنہٕ نماز پرنہِ کینٛہہ، ییٚتہِ چھُنہٕ زکوٰۃ دیُن کینٛہہ، ییٚتہِ چھَنہٕ عملہٕ کرنہِ کینٛہہ، ییٚتہِ چھُ عملہِ ہُنٛد حساب، ییٚتہِ لگہِ حساب، اتہِ حساب پتہٕ ییٚمۍ یہِ کوٚرمُت آسہِ، سُہ لبہِ تہِ پھل۔ رسول پاک صلی اللہ علیہ وسلم فرماوان، قبرِ پٮ۪ٹھ کھڑا گٔژھِتھ ٲسۍزیو یہِ پنُن بوے دفن کٔرِتھ، پنٕنۍ یِم مسلمان بٲے دفن کٔرِتھ، ییٚمہِ ساتہٕ تہِ کانٛہہ بُزرگ، جوان، لۄکُٹ، زنہٕ مرد آسہِ، أمۍ سٕنٛز قبرِ پٮ۪ٹھ کھڑا گٔژھِتھ، أمۍ سٕنٛدِ ثٲبت قدمی خٲطرٕ دعا کرُن، رۄبا، یہِ تھاوُن یِمن نکیر و منکرن ہٕنٛدِ سوال جواب وِزِ ثٲبت قدم، تٔمۍ سُنٛد دٮ۪ماغ تھاو برابر۔ پروردگارا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ کر مغفرت، سانٮ۪ن گُزریمتٮ۪ن سارنٕے رشتہٕ دارن کر مغفرت، بوزن والٮ۪ن تہِ، حاضرن تہِ، سارنٕے ہٕنٛدۍ یِم رشتہٕ دار گُزریمٕتۍ چھِ، تِمن سارنٕے کر مغفرت۔ اسہِ کر اصلُک ہدایت۔ پروردگارا، اسہِ دِ وتہٕ خرٕچ تُلنُک توفیق، وتہٕ خرٕچ زادِ راہ تُلنُک توفیق، یُس اسہِ تتہِ بکار لگہِ، پُلِ صراطس ترنہٕ وِزِ تہِ، قبرِ اندر تہِ، اور سکرات الموت سون کٔرزِ آسان۔ رۄبا، سانٮ۪ن رشتہٕ دارن ہُنٛد سکرات الموت کٔرزِ آسان، موت چہِ سختی کٔرزِ آسان۔ رۄبا، سہل تہٕ آسان کٔرزِ۔ سون یہِ دُنیا تہِ بناو جان، آخرت تہِ بناو جان۔ یِم ییٚمہِ دۄہ دُنیا گٔے، تِمن بناو سُہ دُنیا جان، اسہِ دۄشوے عالم جان۔ پٔتمہِ گرِ تھٲیزِ کلمہ معظم بر زبان زِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ باقی والسلام علیکم ورحمۃ اللہ وبرکاتہ۔